بہٕ نا پھِرنہٕ چون۔ پتہٕ ووٚنمَے حض زُو لالا، بہٕ اَنہٕ مےٚ بتہٕ رٔنِتھ۔ وۄتھ گوٚبرا، یِمن خیالن نہ پزِ نہٕ ژےٚ گژھُن وُنہِ۔ ہتا لالا۔ خۄداے ہا چھُ خۄداے۔ ییٚلہِ خۄداے دِنس پٮ۪ٹھ یِیہِ، تٲرٕے لگہِ نہٕ گوٚبرٕ۔ وۄتھ، ما آس یِمن دٔلیٖلن سزان، وۄتھ ووٚنمَس۔ ہتا لالا، وَلا۔ پَکھ سا گوٚبرا۔ ثنا، کوتاہ محبت چھُس بہٕ ژےٚ سۭتۍ کران۔ لالچ چھِ ہٮ۪وان یَپٲرۍ وۄنۍ رِشتہٕ تہِ مےٚ کَرُن۔ سونٛچان چھُس، کیٛاہ جواب دِمہٕ لالس؟ ثنا۔ اگرے ژےٚ گۄڈٕنیتھٕے مےٚ ووٚنمُت آسی نا، بہٕ چھَس ثنا۔ بہٕ نَے دِمہٕ ہا نہٕ ژےٚ دِلس منٛز جاے۔ بہٕ ہا گوٚژھ مارٕ۔ بس ہے، صُبحٕکِس گاشَس ہے چھُس اِنتظٲری کران۔ بس تٔتی چھُسے پرٛاران بۄنہٕ گام کٔدلس پٮ۪ٹھ۔ تیری آنکھوں سے آنسو کم نہ ہوں گے، بہت مل جائیں گے تمہیں پیار کرنے والے، ہم جیسے بھی مل جائیں گے، لیکن افسوس وہ ہم نہ ہوں گے۔ لال تہِ چھُ صُبحٲے درٛامُت سُلے۔ بہٕ تہِ نیرے۔ گۄڈٕ کَرٕ بہٕ ثناہَس میسیج۔ وات فٹافٹ۔ أڑِس گٲنٛٹَس اندر اندر گٔژھکھ واتٕنۍ۔ اگر نہٕ واتَکھ، پَتہٕ وٕچھَکھ اَمہِ نہ واتنُک اندیشہٕ کیٛاہ چھُ۔ گۄڈٕ لیکھٕ بہٕ أمِس میسیج۔ ثنا، کیٛاہ؟ شہریار کیٛاہ لیکھان مےٚ یہِ؟ ثنا، آپ اگر آدھے گھنٹے میں نہیں پہنچی تو پتہ نہیں میں کیا کروں گا خود کو۔ جلدی آ جاؤ، میں آپ کا ویٹ کر رہا ہوں۔ پانہ کیٛاہ کَرٕ بہٕ؟ یَپٲرۍ چھُ لال تہِ چھُنہٕ مےٚ آمتُے۔ أمِس پٮ۪ٹھ چھُنہٕ بھروسہٕ۔ یہِ ہیٚکہِ پانَس کینٛہہ تہِ کٔرِتھ۔ اگر وۄنۍ اِنسان خبر کوٗتاہ کٔمیٖن تہِ آسہِ، اِنسان بَنہِ نہٕ کُنی۔ یَپٲرۍ ووٚن أمۍ أڑِس گھنٹَس منٛز وٲتۍ زِ۔ تَتھ پٮ۪ٹھ گٔے 5 مِنَٹ۔ أمِس پٮ۪ٹھ چھُنہٕ بھروسہٕ کینٛہہ۔ بہٕ یِمہٕ اوٗرۍ جلدی جلدی۔ بہٕ شیرے پَلو تہٕ بہٕ نیرٕ۔ یِم چھُ لال تہِ گِنٛدان۔ جلدی پھیٖرِتھ۔ ہیلو، ہاں، وَل جلدی۔ نیٚبرٕ کَنۍ۔ وَل، وَل۔ اگر یہِ گرِچ خاندارِنۍ گرس منٛز کِہیٖنۍ تہِ آسہِ نہٕ، مگر بدلٕے روٚن کیٛاہ چھُ۔ گۄڈٕ تُلُن راتھ تہِ کالہٕ ژیٖرۍ ٹٮ۪نشَنٕے۔ مےٚ ہا پھٕٹنٲے زٕ ترٛےٚ دۄہ۔ اما ییٚتہِ کُس اوسُس؟ یہِ اورٕ۔ یہِ وۄنۍ اورٕ کَمہِ تام تھٮ۪کہٕ تھٮ۪کہٕ تُلٮ۪م ییٚتہِ ٹٮ۪نشَنٕے۔ ژٕ گٔیاکھ ہور ثنا گوٚبرِ نِش۔ ہتے کَتھ گژھٕ، ژٕ بیٚہہ مالنہِ ہفتَس۔ یہِ روٗدُس نہٕ خیالٕے گرِ کُس چھُ أمِس۔ بہتر چھُنہٕ اورٕ أمِس ثنا کورِ نِش پھیٖرِتھ۔ مےٚ تہِ ووت اکھ زٕ دۄہ اوکُن گژھنَس، یہِ خبر سۄ ٹوٗپۍ ٲسٕم کوکُن تام تھٲومٕژ۔ بسم اللہ الرحمن الرحیم۔ ہسا کُس تھاوون ییٚتہِ گرِ؟ اورٕ چھُ اکھ بیٛاکھ یِوان۔ کیٛاہ وَنہٕ بہٕ أمِس؟ یَپٲرۍ روٗد 15 مِنَٹَن۔ ڈرٛایوَر، ژٕ بَڑاو سپیٖڈ بَلٲے لَگٕے۔ یوٗت کَتہِ چھُ مےٚ ٹایم؟ آز گوٚو لیٹٕے پہمتھ۔ خبر چاے آسہِ نہٕ چٔمٕژ أمۍ ثنا کورِ۔ أمۍ سٕنٛز چھُم فِکر سَکھ۔ یِتھَے کیٛاہ تام چِٹھِ دِتھ، خبر یہِ کوٚت چھےٚ گٔمٕژ۔ ڈیوٹی تہِ آسہِ نہٕ وُنہِ گٔمٕژ کینٛہہ۔ یی چھےٚ تہٕ چھےٚ کَتہِ؟ خٲر، وَلہٕ بہٕ کَرٕ حالَس پَنٕنۍ کٲم، کَتہِ آسہِ پانَے یی۔ خٲلی روٗدی وۄنۍ 20 مِنٹ۔ اِنتظار چھُسے کران۔ وۄنۍ کیٛاہ سا گوٚژھ آسُن أمِس ثنا کورِ مشورٕ کوٚرمُت۔ أمِس چھِنہ ممتازس زیادٕ فِکر۔ وۄنۍ چھُ کرنَے آز تہِ تہٕ پگاہ تہِ۔ وٕچھو، یِمن سۭتۍ گنٛڈو ڈیٹ، أسۍ یِمو تیٚلہِ بٲژ زٕ تہٕ ترٛاووکھ پیالس تہٕ مۄکلاوو فِکرِ۔ یِم چھِ سُلے، یِم چھِ زہرا وٕنہِ چایہِ سۭتی۔ تام بیٚہوان نٮ۪بر کُنُے تاپس، أتی کرو حالو۔ یا رب العالمین۔ اُف۔ ثنا، ہے ثنا گوٚبرا۔ وَنو، اَتہِ کیٛازِ نہٕ آوازٕے گژھان؟ ہے ثنا، ثنا کوریا۔ السلام علیکم۔ وعلیکم السلام۔ ژٕ وَن تہٕ مےٚ، تۄہہِ کوٚر نا کوٚروٕ واپس جاب؟ خۄجہِ صٲب، کیٛاہ حظ دٔلیٖل؟ ہے، مےٚ کرٛٮ۪کہٕ ژٔمبرٕ کَرِ۔ ہَتہٕ حظ، بہٕ حظ اوسُس آوازٕے گٔے نہٕ اورٕ واپس۔ بہٕ حظ اوسُس پیالہٕ چھَلان، اَتہِ اوس آبہٕ شور، تَوَے اوس نہٕ بوزان۔ توتہِ گژھِ نا دھیان تھاوُن نٮ۪بر کُن، اورٕ ما آو کانٛہہ۔ بوز حظ خۄجہِ صٲب، بہٕ حظ اوسُس پیالہٕ چھَلان۔ اَتہِ کۭتیٛاہ پیالہٕ ٲسۍ ییٚتہِ چھَلٕنۍ؟ ہَتہٕ حظ، اَکُے تے آسان چھُ۔ اَتہِ چھُنہٕ حظ یہِ آب وَسان پٮ۪ٹھٕ؟ اَمہِ موٗجوٗب چھُ اَتہِ شور آسان، اَتہِ چھُنہٕ بوزان أنٛدرٕ۔ وۄتھ حظ، ژٕ کیٛازِ بیوٗٹھُکھ ییٚتٮ۪تھ؟ وۄتھ حظ أنٛدر۔ نا، وٕنکٮ۪س ہا چھُ لُطف یِوان نیٚبرٕ کَنہِ۔ ہے، أنٛدرٕ کَنہِ حظ بیٚہمو۔ نا، بیٚہہ ییٚتہِ۔ چایہِ کَپا ژےٚ مۄکلٲو تَتہِ کٲم وٲم؟ ہے، اَہَن حظ، مےٚ حظ مۄکلو۔ خٲر، وۄنۍ حظ سہل، یہِ کَتہِ یہِ ثنا کوٗر؟ ہَتہٕ حظ خۄجہِ صٲب، مےٚ تہِ حظ گوٚو آز لیٹٕے پہمتھ اورٕ۔ بہٕ آس اورٕ، اَتہِ ٲس چِٹھِکھ بنٛد۔ مےٚ نہ حظ چھَنہٕ پَیی سۄ کوٚت چھےٚ گٔمٕژ تہٕ کینٛہہ چھُنہٕ پَرواے، یوٗرۍ واتہِ۔ اَہَن، وٕنہِ چھےٚ سُلٕے۔ فیکٹری پٮ۪ٹھ تہِ آسہِ نہٕ وٕنہِ گٔمٕژ کِہیٖنۍ۔ تہٕ گٔیے تہٕ گٔے کوٚت؟ خٲر، وۄنۍ آسہِ سہلٕے، بیٚہہ پَتھر، فونا کَروس۔ اے رۄبا۔ وۄنۍ روٗدۍ خٲلی 10 مِنٹ۔ ثنا، اگر نہٕ آیکھ، 10 مِنٹہِ بعد آسہِ میٲنۍ لاش یتھ نالس منٛز۔ أتی تری فِکرِ، شہریار اوسا پوٚز ونان کِنہٕ اَپُز؟ زیبا، 5 مِنٹ روٗدِس مےٚ۔ وۄنۍ واتناو ژٕ مےٚ 5 مِنٹَن جلدی جلدی۔ خٲلی روٗدۍ یِمن 5 مِنٹ۔ یِم 5 مِنٹ چھِ میانہِ زندگی ہٕنٛدۍ۔ ژےٚ کوٚرُتھ سا فونا وونا کِہیٖنۍ؟ نہ حظ، بہٕ حظ لوٚگُس کامہِ سۭتۍ، بہٕ کَپٲرۍ کَرٕ ہَس فون؟ مےٚ دوٚپ بہٕ مۄکلاو حالَس کٲم، سۄ تہِ واتہِ۔ اہن حظ، گژھِ کوٚت؟ خٲر، وَلہٕ وۄنۍ سہل چھُ، وَلہٕ بہٕ کَرَس پانَے۔ توبہ، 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 توبہ۔ وَتھ کیٛاہ چھِ یَپٲرۍ؟ ڈرایور، ژٕ نِزِ نہٕ گٲڑۍ اُکُن کِنہٕ مےٚ لَگنَے 2 مِنَٹ۔ ویٹ۔ خۄدایا، چھُ خوفناک وَتھ چھےٚ یہِ۔ ہتا لفنگا، ژےٚ چھُے یوٗرۍ مرنہِ یُن تہٕ ژےٚ یوکُن۔ چلو، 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 چلو۔ وۄنۍ یہِ کیٛازِ نہٕ فون تُلان؟ خٲرٕے گوٚژھ آسُن، نہ چھُنہٕ فونٕے تُلان۔ ژٕ وَن تہٕ مےٚ، ژےٚ ٲسٕے نا جاے واے مِلیمٕژ کٕہٕنۍ؟ ثنا، مےٚ اوس آز وٕچھُن، ژٕ یِکھا کِنہٕ نہ؟ کھَژ گاڑِ۔ ڈرایور، روٗز ژٕ گاڑِ منٛزٕے، تھاو ژٕ گٲڑۍ بنٛد۔ علی محمدا۔ اہن حظ۔ یہِ کُنہ فون تُلان؟ اہن حظ خۄجہِ صٲب، کیٛاہ وَنہٕ بہٕ؟ سۄ چھےٚ گۄڈٕنِچ لَٹہِ آز درٛامٕژ مےٚ وَغٲرۍ گَرِ۔ نَتہٕ نہ حظ ٲس نہٕ نیران۔ وۄنۍ کیٛاہ وَنہٕ بہٕ، کیٛازِ چھَنہٕ تُلان فون؟ کَتہِ چھےٚ؟ اے علی محمدا، ژٕ چھُکھ لاپرواہ، ژٕ آکھ اورٕ تہٕ سیوٚدُے ژٕ آکھ یہِ پیالہٕ چھلنہِ۔ ژےٚ کوٚنہ سوٗنٛچُتھ، یہِ گٔے تہٕ گٔمٕژ کوٚت چھےٚ؟ فونٕے کٔرۍزٮ۪س۔ اہن حظ خۄجہِ صٲب، بہٕ تہِ اوسُس پیالہٕ چھلان چھلان یی سونٛچان، یہِ ثنا کوٗرے گٔے تہٕ گٔے کوٚت؟ مےٚ اَتہِ سوٗنٛچُم، مےٚ دوٚپ خبر تُہُنٛدُے ما آے۔ تَوَے اوسُس دَپان نہ، کینٛہہ چھُنہٕ پَرواے، سۄ واتہِ واپَس گَرَے۔ کیٛاہ چھُکھ وَنان ژٕ علی محمدا؟ کیٛاہ یہِ ہسا سون؟ یَپٲرۍ چلان رِشتٕچ کَتھ۔ أزۍ یہِ ہسا سون۔ ژٕ چھُکھ پننہِ بے خبر۔ پَیی چھے نہٕ۔ خٲر، وۄنۍ آسہِ سہلٕے۔ بہٕ کَرے فیکٹری پٮ۪ٹھ فون۔ بہٕ وٕچھے تٔتھۍ ما آسہِ۔ ہیلو۔ ہیلو۔ السلام علیکم۔ وعلیکم السلام۔ حضور، کم چھِو؟ أسۍ حظ چھِ أمِس ثنا کورِ ہٕنٛدۍ پیٚتٕر۔ اچھا، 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 سر۔ خۄجہِ صٲب، تُہۍ چھِو حظ ٹھیٖک؟ اہن حظ، ٹھیٖک پٲٹھۍ۔ ژٕ وَن خبرا، یہِ چھا ثنا کوٗر أتھۍ؟ نہ سر، وُنہِ آے نہٕ کینٛہہ، وُنہِ آسہِ سُلے۔ یَس، وُنہِ آے نہٕ کینٛہہ؟ نہ، نہ۔ چلو، کینٛہہ چھُنہٕ پَرواے تہٕ اَتہِ روٗزیو ٹھیٖک پٲٹھی تہٕ سۄ تہِ واتیو۔ چھِ حظ؟ خٲرٕے چھُ۔ تیٚلہِ کیٛاہ دٔلیٖل؟ کِہیٖنۍ نہ حظ، خٲرٕے حظ چھُ۔ چلو خۄجہِ صٲب، بِہِو خۄدایَس حوالہٕ۔ اَدٕ حظ، اَدٕ حظ، بِہِو رۄبَس حوالہٕ۔ السلام علیکم۔ وعلیکم السلام۔ او علی محمدا، تۄہہِ یۄس یہِ وٲلۍ یہِ لَٹہٕ پَٹہٕ ژھٕن ترٛٲوِتھ تہٕ تھوٚد وۄتھان۔ یہِ حظ چھُ کورِ مٔہنیوٗ۔ پریشان ہا گٔے، گٔیے تہٕ گٔے کوٚت؟ ژٕ وَن تہٕ مےٚ، ژٕ کیٛاہ چھُکھ پننِس پانَس سمجھان؟ ژےٚ ووٚنُے مےٚ پٔتمہِ لٹہِ تہِ، مےٚ مہٕ کر سمکھنٕچ کوٗشِش کینٛہہ۔ بہٕ آسہٕ ایز اے اِنسٲنیت، نتہٕ یِمہٕ ہا نہٕ بہٕ یور کینٛہہ۔ یہِ ہا چھُ صحیح۔ ژےٚ کٔرٕتھ مےٚ پٮ۪ٹھ مہربٲنی، ژٕ آیَکھ ییٚتٮ۪ن۔ بس، اکھ کتھے ٲسٕم ژےٚ کُن پرٛژھٕنۍ۔ ژٕ وَن تہٕ مےٚ، مےٚ کیٛاہ خطا اوس یوٗت؟ ژٕ روٗزُکھ مےٚ ہمیشہِ ناراض۔ ناراض؟ ژےٚ ہا کوٚرُتھ تٔتھۍ لایق۔ بیٚیہِ کیٛاہ ژٕ مےٚ وَنان؟ ژےٚ مےٚ دھوکہٕ کوٚرُتھ۔ ثنا، کمٕے کتھ چھےٚ کران؟ مےٚ کۄسٕے دھوکہٕ بٲزی کٔر ژےٚ سۭتۍ؟ ہاں؟ مےٚ زن توٚر نہٕ یہِ فِکرِ۔ ہتا، کیٛاہ چھُکھ ژٕ وَنان؟ ژےٚ مےٚ اَپُز ووٚنُتھ، بہٕ چھُس سمیٖر، ژٕ شہریار اوسُکھ۔ کَتھ چھَس بہٕ یِوان کرنہِ؟ ہتے ثنا، مےٚ یوت کتے ووٚنُے اَپُز۔